عملہِ والٮ۪ن چھنہٕ غروٗرٕچ کانٛہہ تہِ گُنجٲیِش، تہٕ بے عملن چھنہٕ نااُمیدی ہٕنٛز کانٛہہ تہِ جاے۔ یُس یہِ رسول اکرم صلی اللہ علیہ وسلم فرموو کہِ اعمالن ہُنٛد دارومدار چھُ صرف خاتمس پٮ۪ٹھ، اتھ پٮ۪ٹھ چھُ اکھ خطرناک سوال انسانس ذہنس منٛز وۄتھان۔ سُہ سوال چھُ یہِ چیٖز کہِ خاتمس پٮ۪ٹھ بس، تمیُک مطلب چھا تیٚلہِ اگر کانٛہہ انسان بدکار اوس، پتہٕ اگر تٔمۍ کانٛہہ ٲخرس پٮ۪ٹھ اصل عمل کٔر تہٕ سُہ گژھِ تیٚلہِ جنتس؟ تہٕ اگر کانٛہہ انسان نیکوکار اوس، تٔمِس زن گٔے پتہٕ کُنہِ ساتہٕ کانٛہہ غلطی تہٕ سُہ موٗد تتھ پٮ۪ٹھ، سُہ گوٚو تیٚلہِ جہنمس؟ یہِ چھُ اکھ خطرناک سوال ذہنس منٛز وۄتھان۔ مگر صحیح حدیث مبارکس اندر کوٚر اتھ آنکار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو خطرٕ کوٗتاہ چھُ۔ تِمو کوٚر اتھ آنکار۔ تِمو فرمو، بالکل چھُ اکھ انسان تِم عملہٕ کران، تٔمِس تہٕ جنتس درمیان چھُ روزان اکھ اتھٕ۔ یہِ مٲنۍتو زیادٕ کھۄتہٕ زیادٕ آسن یِم 2 فُٹہٕ، یۄس زن زیٖٹھ نٔر آسہِ۔ 2 فُٹن ہُنٛد فاصلہٕ چھُ روزان تٔمِس تہٕ جنتس درمیان۔ امہِ پتہٕ چھُ أمِس انسانس یِوان پنٕنۍ شقاوت غالب۔ پتہٕ چھُ تیُتھ کارِ بدہ کران، یُس أمۍ سٕنٛزِ زندگی ہُنٛد چھُ گژھان ٲخری ثابت، یہِ حظ یہِ کار واتان چھُ فی نار جہنم۔ رۄبہ منٛگان چھِ یتھ جماعتس دِ تمہِ نِش نجات۔ رۄبہ سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کر تمہِ نِش حفاظت۔ رۄبہ سانٮ۪ن اُستادن تہِ کر تمہِ نِش حفاظت۔ بیٚیہِ دِ اسہِ سارنٕے دُنیا و آخرت کیو تمام عذابو نِش نجات۔ اتھ الٹہٕ فرمووُکھ بیٛاکھ اکھ بدکار اکھ، ییٚمِس سٮ۪ٹھاہ بُرٕ اتٕرۍ چھِ، یُتھ کہِ وۄنۍ تس تہٕ جہنمس درمیان چھِ یِمے 2 فُٹہٕ۔ مگر أمِس چھِ پنٕنۍ سعادت یِوان غالب، خۄش بختی، نیک بختی۔ أمِس چھُ کانٛہہ رٕژِ کامہِ ہُنٛد توفیٖقہ میلان۔ یہِ چھُ رٕژ کٲم کران، اللہ تعالیٰ چھُ أمِس نیکوکارن سۭتۍ، ملائکۃ الرحمہ چھِ أمِس خٲطرٕ فائز یِوان کرنہٕ جان کنی ہٕنٛدِ خٲطرٕ۔ رۄبہ، اسہِ تہِ کٔرۍزِ حسنِ انجام عطا۔ ییٚمہِ جماعتُک خاتمہٕ کٔرۍزِ توحید و سنتس پٮ۪ٹھ۔ گوٚو، مسلہٕ چھُ انتہٲیی زیادٕ پُر خطر۔ عملہِ والٮ۪ن چھنہٕ غروٗرٕچ کانٛہہ تہِ گُنجٲیِش، تہٕ بے عملن چھنہٕ نااُمیدی ہٕنٛز کانٛہہ تہِ جاے۔ اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھُ ہمیشہِ روزُن استقامتس پٮ۪ٹھ، یہِ تُہۍ بوزان ٲسِو، حقس پٮ۪ٹھ ڈاڈ کٔرِتھ۔ تُہۍ وٕچھِو، کہاوتن منٛز چھِ ونان، "All is well that ends well۔" اردوَس منٛز چھِ ونان، "انت بھلا سو بھلا"، یعنی یتھ اند صحیح آسہِ، سُہ چھُ صحیح آسان۔ یِہوٚے معاملہٕ چھُ دینِ مبین کِس بارس اندر اسہِ دِنہٕ آمُت۔